دَپان یِم ٲسۍ گَرٕ زٕ لَرِ لوٚر۔ اَکھ گَرٕ اوس أمیٖر، بیٛاکھ گَرٕ اوس غریٖب۔ دَپان یُس یہِ أمیٖر گَرٕ اوس، یہِ اوس اَنان کَٹھ، کۄکَر، گاڈٕ ہر دۄہ تہٕ کھٮ۪وان اوس۔ اَکہِ ساتہٕ سَمکھیوس یہِ أمیٖر، دوٚپنَس، "یُس ژٕ سیُن چھُکھ رَنان، تَمیُک مُشُک چھُ تَران سون کُن۔ اَسہِ چھُ بَڑٕ مَزٕ یِوان، اَسہِ چھُ آسان ہاکھ سیُن، مگر تَتھ مُشکَس چھُ زبردست مَزٕ یِوان، اَسہِ چھُ باسان یِہوٚے کَٹھ، کۄکَر تہٕ گاڈٕ۔" دَپان أمِس أمیٖرَس کھٔژ شرارت، دوٚپنَس، "ہے نسا، اَمیُک مطلب گوٚو یہِ تہِ بہٕ چیٖز اَنہٕ، تَمیُک مَزٕ چھُکھ تُلان ژٕ تہِ، تَمیُک مُشُک چھُ یِوان ژےٚ تہِ، ژےٚ تہِ اوسُے وُنِس تام مَزٕ اَتھ مُشکَس۔ وَل سا دِ سا پونٛسہٕ، بہٕ مانَے نہٕ کینٛہہ۔ اَمیُک مطلب کیٛاہ گوٚو؟ بہٕ اَنہٕ کینٛہہ تہِ، ژٕ وٕچھَکھ تَمیُک مُشُک، مےٚ دِ سا پونٛسہٕ۔" دَپان أمۍ کٔر کٲم، دَپان أمۍ مونُس نہٕ کینٛہہ، دوٚپُن، "مےٚ چھِی نہٕ پونٛسہٕ کینٛہہ۔" دَپان ہُہ ووٚتھ تہٕ گوٚو مۄقدَمَس نِش أمیٖر۔ اوٚنُکھ یہِ مۄقدَم رٔٹِتھ تہٕ بوزنووُکھ یہِ سورُے دٔلیٖل یِتھ کٔنۍ۔ تہٕ أمۍ ووٚن أمۍ مۄقدَمَن أمِس أمیٖرَس، دوٚپنَس، "بیٚہہ سا ژٕ، پَردٕ تھاوَے منٛزَس، ژٕ بیٚہہ سا پَردٕ ہُپٲرۍ۔" تہٕ أمِس غریٖبَس دوٚپُن، دوٚپنَس، "پونٛسہٕ چھی ژےٚ کینٛہہ چَندَس؟" دوٚپنَس، "اَوا چھِم۔" دوٚپنَس، "لاگ گٔنٛزراوُن۔" دَپان اَتھ چھِ وۄتھان کٕکَر راے یِمَن پونٛسَن۔ دوٚپنَس، "تُلُکھ سا کٕکَر راے تہٕ گٔنٛزراو۔" یہِ چھُ گٔنٛزراوان تہٕ ہُتہِ چھُ أمیٖر یہِ کٕکَر راے بوزان۔ دَپان یُتھُے وۄنۍ مۄکلٲوِن گٔنٛزرٲوِتھ، أمۍ مۄقدَمَن بُلوو یہِ أمیٖر، دوٚپنَس، "وَل سا، رَٹ سا پونٛسہٕ۔" دوٚپنَس، "ہے، بوٗز سا کیٛاہ؟" دوٚپنَس، "اَوَے، تُہۍ ٲسِو پونٛسہٕ گٔنٛزراوان، یِمَن ٲس زبردست کٕکَر راے وۄتھان۔" دوٚپُس مۄقدَمَن، دوٚپنَس، "مَزٕ آویا یہِ کٕکَر راے بوزان؟" دوٚپنَس، "اَوا، زبردست لُطُف آو۔ بوزان بوزان آو زبردست لُطُف۔" دوٚپنَس، "أمۍ تہِ تُلُے ژےٚ سِنِس مُشکَس مَزٕ، ژےٚ تُل تَس پونٛسہٕ ہٕنٛدِس کٕکَر رایَس مَزٕ، مۄکلیو أتھۍ سۭتۍ مسلہٕ تہٕ نیٖرِو خۄدایَس حوالہٕ۔"